سے پہلا سوال یہ ہے کہ جس کمرے میں جاندار کی تصویر ہو تو وہاں نماز پڑھنے کا شرعاً کیا حکم ہے؟ گۄڈٕنیُک ییٚتٮ۪ن مسلہٕ اوس کہِ یَتھ کمرس منٛز جاندار سٕنٛدۍ تصویٖر آسن، فوٹوز، تہٕ تَتھ منٛز نماز پرنُک حُکم کیٛاہ چھُ؟ جاندار سٕنٛدۍ تصویٖر عام حالاتن منٛز تہِ پننِس گرس منٛز تھاوٕنۍ جٲیز تہٕ درست چھنہٕ کینٛہہ، بلکہِ صحیح بخاری شریفس منٛز چھُ حدیث پاک کہ اللہ کے نبی صلی اللہ تعالیٰ علیہ وسلم نے ارشاد فرمایا کہ رحمت کے فرشتے اس گھر میں داخل نہیں ہوتے جس گھر میں جاندار کی تصویر ہو یا کتا وغیرہ۔ تو خیر، اس حدیث مبارک کے پیش نظر فقہائے کرام نے یہ مسئلہ صراحتاً واضح کیا کہ یتھ مکان، یتھ کمرس منٛز جاندار سٕنٛدۍ تصاویر آسن، فوٹوز آسن، تتھ کمرس منٛز نماز پرٕنۍ، یہِ ہسا چھِ مکروہ تحریمی۔ چاہے سُہ بٕتھِ کِنۍ چھا فرنٹس قبلٕکۍ طرفہٕ، یا دٔچھِنۍ یا کھووُر چھا، یا پسے پُشت چھا دیوارس کُن لٹکٲیِتھ۔ ژوروٕنی صوٗرتن منٛز چھِ قرار، ہاں، ییٖژاہ ہن چھِ تخفیف کہِ ییٖژاہ بٕتھِ چھِ کراہت، تمہِ کھۄتہٕ سخ کم پہمتھ چھِ پٔتۍ کِنۍ۔ بہر صورت کراہت چاروں صورتوں میں ہے۔ سۄ چھِ الگ کتھ کہِ بٕتھِ چھِ زیادٕ پہم سخت کراہت تہٕ پٔتۍ کِنۍ تھاونس چھِ تمہِ کھۄتہٕ کم۔ لہذا یتھ کمرس منٛز یِم جاندار سٕنٛدۍ تصویٖر آسن، چاہے تِم بزرگانِ دیٖنن ہٕنٛدۍ کیٛاہ چھِنہٕ، علماء کرامن ہٕنٛدۍ کٲنٛسہِ آسن تھٲمٕتۍ، یا سٹارز یِم چھِ، ہیٖروز وغیرہ، یِہِنٛدۍ تہِ آسن، یا زِندٕ جانور ہٕنٛدۍ، تتھ منٛز أسۍ یہِ کتھ کرو، یہِ شیر آسہِ، ٹایگر آسہِ، یا یِتھۍ چیٖز، ایلیفنٹ وغیرہ، یِم چیٖز تہِ اگر آسن، یِمن ہُنٛد تصاویٖر تہِ اگر گرن اندر اویزان تہٕ لٹکٲیِتھ چھِ، تتھ صوٗرتس منٛز چھِ سۄ نماز مکروہ تحریمی سپدان تہٕ واجب الاعادہ۔